تلبوز والذين تدعون من دونه ما يملكون من قطمير. ییلہِ حکم میون، ییلہِ بادشاہیت میون، ییلہِ جاہ و جلال میون، ییلہِ طاقت میون، ییلہِ دیُن میون، ییلہِ نیُن میون، ییلہِ کھیٛاوُن میون، ییلہِ چاوُن میون، ییلہِ رۄب بہٕ، تیٚلے بیٚیہِ کانٛہہ؟ تی دَپَن رۄب قۄرانِ مجیٖدَس اَنٛدَر. پٔرزیو یورٕ گٔژھِ سورہ فاتِر آیت نمبر 13-14، دَپَن ییٚلہِ رۄب چھِسٕے بہٕ، ییٚلہِ پالنہار چھِسٕے بہٕ، ییٚلہِ رِزق رَسان چھِسٕے بہٕ، ییٚلہِ مُشکِل کُشا چھِسٕے بہٕ، ییٚلہِ حاجت روا چھِسٕے بہٕ، ییٚلہِ حُکُم میون ذَرُ ذَرَس، تیٚلہِ شوٗبیا. وَالَّذِینَ تَدْعُونَ مِن دُونِہِ مَا یَمْلِکُونَ مِن قِطْمِیرٍ. تیٚلہِ حظ یِمَن نادانَن وَن یا رسول اللہ، تیٚلہِ حظ یِمَن کَم عقلَن وَن، دَپُکھ وَالَّذِینَ تَدْعُونَ مِن دُونِہِ، یِم یہِ بوزنہٕ پَتہٕ تہِ رۄبَس بَغٲر بیٚیہِ کٲنٛسہِ نِش مَنٛگان، بیٚیہِ کٲنٛسہِ نِش سجدٕ ریز سَپدان، بیٚیہِ کٲنٛسہِ نِش دامَن پَنُن پھٔہلاوان، بیٚیہِ کٲنٛسہِ نِش اَتھٕ پَنٕنۍ دَراز کَران، بیٚیہِ کٲنٛسہِ نِش پَنُن ڈٮ۪کھ نٮ۪مراوان. رۄب فرماوان وٕچھ کوٗتاہ کَمزور چھُکھ. ما یَمْلِکُونَ مِن قِطْمِیر، یِمَن نِش مےٚ بغٲر چھُ گژھان، تِمَن چھِنہٕ خٔزٕر آنٛچہِ ہِنٛدِ دِلُک تہِ دیُتمُت رۄبَن اِختِیار. خٔزٕر ٲنٛٹ گٔیے بٔڑٕے پَہَم، خٔزٕر ٲنٛٹ چھُ توتہِ وَزَن دار، مگر رۄب دَپَن یُس خٔزٕر آنٛچہِ پٮ۪ٹھ دِل چھُ آسان، تَمہِ دِلُک تہِ چھُم نہٕ پانَس بغٲر بیٚیہِ کٲنٛسہِ دیُتمُت اِختِیار. شفا کَرُن چھُ دوٗرٕچ کَتھا، اولاد دیُن چھُ دوٗرٕچ کَتھا، دۄد زَلراوُن چھُ دوٗرٕچ کَتھا، رِزق سوزُن چھُ دوٗرٕچ کَتھا، مُشکِل کُشٲیی کَرٕنۍ چھِ دوٗرٕچ کَتھا. اگر تِمَن برونٛہہ کَنۍ خٔزٕر آنٛچہِ یہِ دِل تُلنہٕ، پَتہٕ دَپیکھ یہِ دِل أنۍتو واپَس، یہِ تھٲیتو بیٚیہِ خٔزٕر آنٛچہِ، تیوٗت تہِ چھُکھ نہٕ اِختِیار تہٕ طاقت دیُتمُت رۄبہِ کایناتَن. رۄبَس بغٲر یِم چھِ تہٕ تِم. پَتہٕ وَنان رۄب سۭتۍ اِن تَدْعُوهُمْ لَا يَسْمَعُوا دُعَاءَكُمْ، اگر اَمہِ باوجوٗد ژٕ تِمَن منٛگَن وول بَنَکھ، تِمَن نِش سجدٕ کَرَن وول بَنَکھ، تِمَن نِش یورِ ژھارَن وول بَنَکھ، اِن تَدْعُوهُمْ لَا يَسْمَعُوا دُعَاءَكُمْ. ہے گورَن منٛگَن والیا، اورٕ یورٕ گژھن والیا، تِمَن چھُے نہٕ طاقت چون دُعا بوزنُک، تِمَن چھِنہٕ طاقت چٲنۍ یہِ آواز بوزنُک کیٚنٛہہ. پَتہٕ چھُ رۄب سَمجاوان وَلَو سَمِعُوا مَسْتَجَابُوا لَكُمْ، اگر کُنہِ ساتہٕ بوزنایَکھ تہِ پَروَردِگار، پانہٕ چھُکھ نہٕ طاقت، اگر وۄنۍ کُنہِ ساتہٕ بوزنایَکھ تہِ پَروَردِگار، مگر رۄب دَپَن تِمَن چھُے نہٕ چٲنِس آلوَس جواب دِنُک اِختِیار، جواب دِنُک طاقت